سبجکٹ کیٛاہ سا چھُ میتھ، کلاس فرسٹ پرایمری۔ ٹاپک کیٛاہ سا کرو أسۍ؟ ایڈ، بیٚیہِ کرو أسۍ سبٹریکشن۔ یعنی یِم ایڈس منٛز کوسچن کرو، یِم کرو أسۍ سبٹریکشنس منٛز تہِ۔ گۄڈٕنیتھ چھِ ایڈ 898 پلس ہسا کروس 436۔ یتھ کرو ایڈ، یعنی 8 چھِ، اکھ دِمو أسۍ 8 رکھ، 1، 2، 3، 4، 5، 6، 7، 8، بیٚیہِ کیٛاہ سا دِمو 6، 1، 2، 3، 4، 5، 6۔ یعنی یہِ کوٚر اَسہِ ایڈ، اکھ ہسا کوٚر اَسہِ 8 پلس 6 کوٗتاہ گوٚو؟ 8 تہٕ گٔے 9 تہٕ گٔے 10، 11، 12، 13، 14، آو 14۔ 1 حظ تُل تہٕ لیوٚکھ یَتھ، کیری کیٛاہ سا چھُ آو؟ 10 حظ، 10 حظ کیٛاہ چھُ؟ 1 ییٚتنَس، یہِ 1 کوٚر یَتھ ایڈ۔ کیریُک 9 تہٕ اکھ گٔے، کیریُک اکھ گٔے 10، 10 ترٛےٚ گٔے 13، بیٚیہِ آو 13۔ 3 تُل تہٕ لیوٚکھ یَتَتھ، کیری آو 1، یہِ کیری 1 گوٚو یَتھ سۭتۍ ایڈ۔ کیری 1 تہٕ 8 کٔژ گٔے؟ 9، 9 4 گٔے 13، وۄنۍ آے برابر 13۔ تِکیٛازِ اَسہِ کوٚر کوسچن اینڈ، لاسٹَس پٮ۪ٹھ چھُنہٕ کیری لگان کینٛہہ، یہِ چھُ آسان برابر لیکھُن 1 3 13۔ وۄنۍ کیٛاہ درٛاو جواب؟ 1334۔ اگر یہِ سبٹریکشنس منٛز یِہوٚے سوال کرُن، یعنی گوٚو 898، اَتھ ہسا والو أسۍ یِہوٚے کوسچن 436۔ مگر یَتھ تہٕ یَتھ کیٛاہ چھِ فرق؟ یَتھ منٛز چھُ، یہِ چھُ ایڈَس منٛز آنسر، یَتھ چھُ سبٹریکشنَس منٛز کَرُن اَسہِ۔ أسۍ دِمو 8 رُک، یَتھ منٛز ٲسۍ أسۍ دِوان 8 رُک پلس 6، یَتھ منٛز دِمو أسۍ 8 رُک، 1، 2، 3، 4، 5، 6، 7، 8۔ 8 رُک چھِ دِمو، پلس کَروس نہٕ کِہیٖنۍ، یَتھ چھُ کَرُن ماینس۔ ماینس گوٚو یِمَے 8 رُکو ژَٹو أسۍ 6 رُک۔ 8 رُک دِمو، 6 ژَٹوس، 1، 2، 3، 4، 5، 6۔ 6 کَرِ کَٹ، اَتہِ بَچے 2۔ پَتہٕ چھُ یہِ 9، 1، 2، 3، 4، 5، 6، 7، 8، 9۔ 9س ژَٹو 3، 1، 2، 3۔ 3 ژَچَس، پَتہٕ بَچے، اَتہِ بَچے اَسہِ 1، 2، 3، 4، 5، 6۔ یہِ ہسا بَچیو 6۔ نہ، 8 رُک دِمو بیٚیہِ، 1، 2، 3، 4، 5، 6، 7، 8۔ 8س ژَٹو أسۍ 4، 1، 2، 3، 4۔